مےٚ چھُ ناو مِنہا گویِم، بہٕ چھَس نِلہٕ کُلگام روزان. مےٚ لیوٚکھ یہِ قۄرانہِ پاک پنٛنہِ اَتھٕ سۭتۍ. اَتھ قۄرانہِ پاکَس چھِ 710 ورق. مےٚ مِلیو واریاہ سَپوٹ گَرِکٮ۪ن ہُنٛد. بہٕ ٲسٕس سکوٗل پٮ۪ٹھ یِوان تہٕ پَتہٕ ٲسٕس یہِ سکوٗلٕچ ہوم ؤرٕک کَران تہٕ پَتہٕ ٲسٕس گَرٕچ کٲم تہِ کَران. پَتہٕ ییٚلہِ ٹایم اوس مِلان بہٕ ٲسٕس پَتہٕ یہِ قۄرانہِ پاک لیکھان. کُنہِ ساتہٕ ٲس أتھۍ قۄرانہِ پاکَس پٮ۪ٹھ نِنٛدٕر تہِ پٮ۪وان مےٚ. اَمہِ مٔزیٖد مِلیو مےٚ دَرسگاہ کِس اُستاد سُنٛد تہِ واریاہ سَپوٹ تہٕ مٲلِس ماجہِ ہُنٛد تہِ واریاہ سَپوٹ. بہٕ ٲسٕس یہِ قۄرانہِ پاک لیکھان 10 بَجے پٮ۪ٹھ رٲژَن 2 بَجے تانۍ. اَسہِ چھُ کَمرٕ اَکُے. بہٕ ٲسٕس أسۍ ٲسۍ تٔتھۍ منٛز شۄنٛگان تہِ کھٮ۪وان تہِ چٮ۪وان تہِ. بیٚیہِ ٲسٕس یہِ قۄرانہِ پاک تہِ تٔتھۍ منٛز لیکھان تہِ. بہٕ ٲسٕس گاسہٕ ژھیٚران پَتہٕ ٲسٕس سولَر گاسہِ سۭتۍ یہِ قۄرانہِ پاک لیکھان. لوٚگ یَتھ ژور قۄرانہِ شریٖف لیکھان. سکوٗلٕچ کٲم تہِ ٲس آسان بیٚیہِ ٲس گَرٕچ کٲم تہِ آسان تیٚلی لوٚگ مےٚ. اَگرٕے ٹایم آسہِ ہا تیٚلہِ مۄکلاوہا بہٕ یہِ کَمٕے دۄہَن منٛز یہِ قۄرانہِ پاک. مےٚ چھِ واریاہ خوشی کہِ مےٚ مۄکلے یہِ قۄرانہِ پاک مُکمل کٔرِتھ. برونٛٹھ کُن یَژھان حِفظِ قۄران منٛز. باقٕیَن خٲطرٕ چھِ مےٚ یِہوے مَسیج زِ تِمَن چھِ دُنیٲیی تعلیٖم تہِ چھِ پَرٕنۍ ضروٗری تہٕ اَتھ سۭتۍ سۭتۍ چھِ دیٖنی تعلیٖم تہِ پَرٕنۍ ضروٗری تِکیازِ اَسہِ چھَنہٕ دُنیٲیی تعلیٖم پٮ۪ٹھٕے نظر تھاوٕنۍ کینٛہہ. اَسہِ چھِ دیٖنی تعلیٖم تہِ پَرٕنۍ. بہٕ چھَس کٕلاس 7 پَران. چلو دوستو، وٕچھو تُہۍ ویٖڈیو کِلِپ. أمِس بِہِنٛدِ خٲطرٕ کیٛاہ چھُو تۄہہِ یَژھان وَنُن کوٚمنٹ سیکشَن منٛز؟ ضروٗر یُس تہِ یہِ ویٖڈیو وٕچھو سُہ کَرِ ضروٗر أمِس بِہِنٛدِ خٲطرٕ اَکھ کوٚمنٹ، اور ویٖڈیو کٔرۍ زیو زیادٕ کھۄتہٕ زیادٕ شِیر أزِکۍ ویٖڈیو. چھُو تُہۍ مِلو کُنہِ نٔیِس ویٖڈیوَس منٛز، تَمہِ دۄہ پَنُن خیال. خُدا حافِظ.